رضا۔ جزاک اللہ، بِہِو پتھر، بِہِو پتھر۔ ٹھیٖک حظ چھُ۔ السلام علیکم جمیعاً ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا أبي القاسم محمد صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين. أما بعد، قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا استجيبوا لله وللرسول إذا دعاكم لما يحييكم. اللہ تعالیٰ کٔرِن سون یہِ أزِچ عبادت تہٕ عزادٲری تہٕ یہِ خراج عقیدت قبوٗل۔ ییٚمہِ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ یہِ مجلسِ سوگواری منعقد آیہِ کرنہٕ چہلم کہِ مناسبت، اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛدۍ درجات چھِ اللہ تعالیٰ ہَس نِش بُلند، تِم کٔرِن بُلند تر۔ جنت الفردوسس منٛز کٔرِنس جاے۔ پننہِ رحمت تہٕ مغفرت سۭتۍ ؤلِن تٔمِس۔ تہٕ اَسہِ کٔرِن تٔمۍ سٕنٛدِ ہٲومٕژِ وَتہِ پٮ۪ٹھ پکنس گامزن۔ سارنٕے چھُس بہٕ وٮ۪ژھوٕنۍ شُکریہ ادا کران تُہُنٛد سارنٕے ہُنٛد، یِم یور یَتھ مجلِس منٛز آیہِ، سٲنِس دعوتس پٮ۪ٹھ آیہِ۔ تُہُنٛد سارنٕے ہُنٛد شُکُر گُزار چھُس بہٕ۔ تِمن ہُنٛد علاقے گُنڈ حسی بٹہٕ کٮ۪ن باشندگانن ہُنٛد، تمام باشندگانن ہُنٛد چھُس بہٕ خصوٗصاً مشکوٗر، یِمو ییٚمہِ مجلس ہُنٛد انتظام کوٚر تہٕ یہِ منعقد کرنس منٛز کوٚرُکھ اَسہِ مدد۔ تِمن ہُنٛد تہِ چھُس شُکُر گُزار، یِمو یِمن 40 دۄہن منٛز مُختٔلِف جاین، مُختٔلِف محلن منٛز، مُختٔلِف گامن منٛز اجتماعات کٔرۍ، مجلسہٕ کٔرۍ ثواب خٲطرٕ۔ ساروی کٔر مقدوٗر بر کوٗشِش حق ادٲیگی کرنس۔ تمہِ سۭتۍ توٚر فِکرِ، نہ، مولوی صٲب اوس نہٕ فقط سونُے یوت مول کینٛہہ، بلکہِ یہِ اوس تۄہہِ سارنٕے ہُنٛد مول۔ اللہ تعالیٰ ارشاد فرماوان، ییٚمہِ ساتہٕ تۄہہِ اللہ تہٕ رسول بُلایہِ، اے مومنو، استجیبوا للہ وللرسول، استجابت ٲسِو کران اللہ تعالیٰ ہس تہٕ تٔمۍ سٕنٛدِس رسولس، اذا دعاکم لما یحییکم، ییٚمہِ ساتہٕ تِم تۄہہِ بُلاوان، سُہ تۄہہِ بُلایہِ تتھ چیٖزس کُن یُس چیٖز تۄہہِ زِندٕ کرِ۔ اللہ تعالیٰ سٕنٛز اطاعت، رسول سٕنٛز اطاعت چھِ اِنسانس زِندٕ کران۔ اِنسان چھُنہٕ مران کینٛہہ۔ کینٛہہ اِنسان چھِ، تِم چھِ ییٚمہِ دُنیا نیران، تِم چھِ بظٲہِر ییٚمہِ دُنیا نیران، مگر حقیٖقتاً چھُ ییٚتھۍ دُنیاہَس منٛز آسان، یَتھ دُنیاہَس سۭتۍ چھُس رٲبطہٕ آسان۔ پننہِ عملہِ ذٔریعہٕ، پننیو کامیو ذٔریعہٕ۔ مولوی صٲبن آسہِ تِم کامہِ کرِمژٕ، سُہ مقام اوسُن حٲصِل کوٚرمُت پننہِ علمہٕ سۭتۍ، پننہِ عملہِ سۭتۍ۔ زِ آز 40 دۄہ گٔے مولوی صٲبس اسہِ درمیان درٛامُت، چھُ موٗجوٗد پننہِ عملہِ ذٔریعہٕ، پننہِ کامیو ذٔریعہٕ۔ یِمن 40 دۄہن گوٚو مےٚ ذٲتی طور احساس، زِ پٔزی پٲٹھۍ مےٚ تہِ اوس نہٕ پنُن مول تیوٗتاہ پران تہِ مولوی صٲبس سۭتۍ ودان۔ اور ونان ودان ودان مےٚ چھُ قرآن ہیٚچھنومُت مولوی صٲبن جیلس منٛز۔ بہٕ حض چھُنس پرنومُت مولوی صٲبن جیلس منٛز۔ أسۍ چھِ کینٛہہ چیٖز زانان یِم نہٕ عام چھِ۔ مولوی صٲبن کٔر 60 ؤرین سُہ انذار کوٚرُن، یتھ انذارس متعلق وُنہِ یہِ وننہٕ آو۔ علمٕکۍ چشمہٕ بہاے، غریٖبن مدد کرُن، محتاجن امداد کرٕنۍ، ضرورت مندن ہٕنٛز ضروریات پوٗرٕ کرٕنۍ، یہِ اوس مولوی صٲبن پننہِ زندگی ہُنٛد لائحہ عمل بنوومُت۔ یُس سُہ پہلو چھُ أمۍ سٕنٛدِ زندگی ہُنٛد، یُس اَسہِ نِش ناشناختہٕ چھُ، أسۍ چھِنہٕ پرزناوان تَمہِ حسابہٕ کینٛہہ مولوی صٲبَس۔ أسۍ چھِنہٕ اَمہِ حسابہٕ تہِ پرزناوان تہِ۔ وٕنکیٚنَس چھِ واریاہ جایہِ، واریاہ محلہٕ چھِ سرینگرَس منٛز، واریاہ گام چھِ مُختٔلِف علاقَن منٛز، ییٚتٮ۪تھ مولوی صٲبَن مسجد قٲیِم کَرِ، ییٚتٮ۪تھ وٕنکیٚنَس نٮ۪ماز چھِ یِوان پَرنہٕ، ییٚتٮ۪تھ نہٕ مسجد ٲس، تَتٮ۪تھ بَنٲوٕن مسجد۔ تَتھ مسجدِ منٛز ییٖتِس کالَس یہِ نٮ۪ماز یی پَرنہٕ، قیامتَس تام مولوی صٲب آسہِ تِمَن ثوابَن منٛز شریٖک۔ اس لیے مولوی صٲب چھُ زِندٕ پننیو کارو ذٔریعہٕ، پننہِ تحریٖرو ذٔریعہٕ، پننہِ طریٖقہٕ ذٔریعہٕ۔ شاید تۄہہِ منٛز ما آسہِ واریاہن دِلس لوٚگمُت تہِ کُنہِ ساتن، ییٚمہِ ساتن مولوی صٲبن تٔمِس بڑِ کینٛہہ ووٚنمُت آسہِ۔ تۄہہِ آسیو واریاہن دِلس لوٚگمُت وقتہٕ وقتہٕ۔ مولوی صٲب اوس أمِس بڑِ تہِ کینٛہہ ونان کٲنٛسہِ۔ پتہٕ ٲسۍ أسۍ تٔمِس ونان، ہتہٕ حض، أمۍ بِچارن کیٛاہ کوٚروٕ؟ تۄہہِ کیٛازِ کوٚروٕ أمِس سۭتۍ یِتھ پٲٹھۍ رویہِ؟ پتہٕ اوس مولوی صٲب اورٕ ونان، بہٕ نہ چھُس نہٕ یژھان یِم گٔژھۍ جہنمس کُن گژھٕنۍ۔ دراصل ٲس مولوی صٲبس تُہنٛزٕے فکر تمہِ ساتن تہِ آسان۔ تٔمِس مٲلۍ سٕنٛدۍ پٲٹھۍ یُس مول یہِ فکر مند چھُ آسان زِ میون نیٚچوٗ گوٚژھ نہٕ روگردان گژھُن کینٛہہ، یہِ گوٚژھ نہٕ غلط کامہِ کُن گژھُن کینٛہہ۔ اگرے یہِ سختی ٲس تٔمۍ سٕنٛدِس رویس منٛز مٔنٛزۍ گژھان، زٲنۍزیو اتھ پٔتۍ کِنۍ تہِ ٲس اکھ دِل سوٗزی۔ اتھ پٔتۍ کِنۍ تہِ اوس اکھ سُے جذبہٕ زِ یہِ نہ گوٚژھ نہٕ غلط طریٖقس کُن گژھُن۔ توے اوس مٔنٛزۍ سختی تہِ کران۔ گوٚو واریاہن آسہِ تۄہہِ دِلس لوٚگمُت۔ بہٕ چھُسو تٔمۍ سٕنٛدِ طرفہٕ تۄہہِ سارنٕے معٲفی منٛگان تتھ رویس متعلق، اگرے تُہنٛدِس دِلس لوٚگمُت آسہِ۔ مولوی صٲبن چھُ زِندٕ پننہِ علمہٕ سۭتۍ، پننیو کِتابو ذٔریعہٕ چھُ مولوی صٲب زِندٕ۔ تٔمۍ سٕنٛزٕ کِتابہٕ روزن راہ گُشا سانہِ خٲطرٕ۔ تٔمۍ سُنٛد علم روزِ زِندٕ، سُہ روزِ زِندٕ پننیو کِتابو ذٔریعہٕ۔ یِم کِتابہٕ تٔمۍ فرصت نہ آسنہٕ کہِ موٗجوٗبہٕ زیادٕ تر جیلن منٛز لیچھِ۔ اکثر کِتابہٕ یِم مولوی صٲبن چھِ لیچھمٕژ، تِم چھِ جیلس منٛز لیچھمٕژ۔ ییٚتٮ۪تھ کانٛہہ وسیٖلہٕ اوس نہٕ تحقیٖقُک، ییٚتٮ۪تھ کانٛہہ وسیٖلہٕ اوس نہٕ کِتابن ہُنٛد، تتٮ۪تھ پننہِ یادداشتہٕ ذٔریعہٕ چھُ مولوی صٲبن یِم کِتابہٕ وجوٗدس منٛز انِمٕژ۔ اسہِ پٮ۪ٹھ چھُ ضروٗری، اگر نہٕ اسہِ وُنیُک تامَتھ مولوی صٲبنہِ کِتابہٕ رچمژٕ چھِ، أسۍ کرو تِم حٲصِل، أسۍ پرو، أسۍ وٕچھو سُہ علمی مرتبہٕ کیٛاہ اوس مولوی صٲبُن، یُس تٔمۍ پننیو کِتابو ذٔریعہٕ ظہوٗر پذیٖر کوٚر۔ مولوی صٲب چھُ زِندٕ پننیو تِمو کامیو ذٔریعہٕ، یِمن منٛز اکھ بوٚڑ چیٖز مدینہ پبلک سکولز چھِ۔ مولوی صٲبس اوس یہِ اعتقاد زِ پگاہ میدانِ محشرس منٛز، یہِ چھُ تٔمۍ ووٚنمُت، تۄہہِ منٛز تہِ ما آسن واریاہن ووٚنمُت، پگاہ میدانِ محشرس منٛز ییٚلہِ مےٚ یی وننہٕ، "اے عباس، ژٕ کیٛاہ ہٮ۪تھ آکھ اورٕ؟ ژےٚ کیٛاہ اوٚنُتھ؟" مولوی صٲبن ووٚن، بہٕ دپکھ نہٕ مےٚ کٔر 60 ؤرین تبلیغ، بہٕ دپکھ نہٕ مےٚ ووٚن قرآن تہٕ حدیث لُکن، بہٕ دپکھ نہٕ مےٚ ؤنۍ حسینیت، بہٕ دپکھ نہٕ مےٚ ودنٲے، بہٕ دپکھ نہٕ مےٚ لیچھِ ییٖژاہ کِتابہٕ۔ بہٕ ہاونکھ یِم بچہِ، یِمو سکوٗلن منٛز علم حٲصِل چھُ کوٚرمُت، یِہوٚے چھُ میانہِ زندگی ہُنٛد سرمایہِ۔ یوٗتاہ اوس مولوی صٲب اتھ عبادت زانان اتھ کارس۔ امہِ علاقٕکۍ لوٗکھ یِم تعلیٖمی حسابہٕ پسماندٕ چھِ، یہِ پسماندٕ طبقہٕ گوٚژھ نہٕ ہمیشہٕ خٲطرٕ پسماندٕ روزُن کینٛہہ، أمۍ گژھِ تعلیٖمی حسابہٕ تھوٚد وۄتھٕنۍ۔ یہِ اوس مولوی صٲبُن خواب۔ تہٕ انشاءاللہ یہِ خواب کرو أسۍ پوٗرٕ۔ یتھ قومس منٛز ییٚتٮ۪تھ سیٲسی طور اکھ جموٗدا اوس طٲری گوٚمُت، یہِ قوم کوٚڑ مولوی صٲبن تمہِ جموٗدٕ منٛزٕ، تمہِ فکری انحرافہٕ منٛزٕ، تہٕ اوٚنُن اتھ سیاست کِس دارس منٛز، تاکہِ یِمن ہیٚکن پننہِ تشخص تہٕ پننہِ وجوٗدُک اعلان کٔرِتھ۔ اگرچہِ مولوی صٲب تتھ مین سٹریم سیاستس، تتھ الیکشن سیاستس پٮ۪ٹھ یقین اوس نہٕ تھاوان، سیاست گژھِ آسٕنۍ، یتھ قومس گژھِ پنُن تشخص میلُن، پنُن وجود میلُن، پنٕنۍ حقوق میلٕنۍ، امہِ خٲطرٕ اوس سُہ یتھ قومس یژھان اتھ سیاستس منٛز انُن۔ مولوی صٲبن چھِ اکھ، مولوی صٲب اوس دپان، یِم بچہِ ییٚمہِ ساتن 10مہِ پٔرِتھ نیران چھِ، یِم ہا چھِ بِچارٕ دربدر گژھان، أڑۍ چھِ تعلیٖمٕے ترٛاوان، تِکیازِ تعلیٖم چھِ تیٖژاہ اکھ تیُتھ مہنگی بنیمٕژ۔ یِمنٕے ٲخری ؤرین منٛز 14 پتہٕ، 2014 پتہٕ تٔمۍ اَسہِ برونٛہہ کنہِ ترٛوو، سُہ گوٚو یہِ زِ ییٚتہِ یی بناونہٕ الزہرا اسلامک سینٹر بالی ہرنس منٛز۔ باقی سیاسی میراث اَسہِ تانٮ۪تھ وٲژ۔ تٔمۍ سٕنٛدِس حیاتس منٛز تہِ آیہِ مُختٔلِف وقتو، مُختٔلِف طریٖقو ذٔریعہٕ الزامات لگاونہٕ، ہے، یِم ہسا چھِ ڈٔلمٕتۍ، یِم ہسا ؤتھۍ وۄنۍ، آز تہِ چھُ یِوان وننہٕ، اوترٕ تہِ اوس یِوان وننہٕ، ہے، یِم ہسا چھِ ؤتھمٕتۍ، یِمن ہسا چھِ وۄنۍ سۄے سیاست آسہِ، سُے طریٖقہٕ کار آسہِ، البتہ وقتہٕ کیو تقاضو مُطٲبِق ما بدلہِ سون وۄتھُن بِہُن، طریٖقہٕ کار ما بدلہِ، مگر اصلی پالیسی منٛز، اصلی اصوٗلن منٛز ہیٚکہِ نہٕ اختلاف۔ تِمے قوٲعد روزن تِمے، اگرچہِ طریٖقہٕ کار وقتی حسابہٕ بدلہِ۔ راتھ ٲسۍ اکہِ طریٖقہٕ بیٚہوان، آز بیٚہمو بدلہِ طریٖقہٕ۔ مگر سۄے سیاست روزِ، تِمے اصوٗل، کارکردگی روزِ بہتر۔ انشاءاللہ یہِ ٹرسٹ چھُ مولوی صٲبُن میراث وٕنکیٚنَس تُہٕنٛدِس اَتھَس منٛز۔ اَتھ لول بَرُن چھُ انشاءاللہ۔ مسرور عباس بنہِ نہٕ دوٚیِم مولوی عباس کینٛہہ، مُشکِل چھُ۔ یِژھ شخصیات چھِ کرنن منٛز ہتہٕ فِکری۔ بہٕ یوت چھُس نہٕ یتیٖم گوٚمُت کینٛہہ، میٲنۍ بٲے تہٕ میٲنۍ بیٚنہِ یوت چھَنہٕ یتیٖم گٔمٕژ کینٛہہ۔ مےٚ توٚر فِکری، نہ، واریاہ لُکھ چھِ یِم یتیٖمی ہُنٛد احساس کران۔ واریاہ لُکھ ٲسۍ ییٚتہِ تٔمۍ سٕنٛدِس جنازس منٛز یِتھ پٲٹھۍ تۄہہِ شرکت کٔرٕو، باشکوہ عظیٖم تریٖن طریٖقس منٛز آو جنازٕ تُلنہٕ، مولوی صٲب آو شایان طریٖقس منٛز دفن کرنہٕ۔ مےٚ تُل پننِس نکھس پٮ۪ٹھ، نَیہِ کٔدلہٕ پٮ۪ٹھٕ زیڈِ بل تام مولوی صٲبُن توبوٗت۔ مگر یِم بٲے سٲری، تُہۍ ٲسِو یِوان دٔچھِنۍ کھووُر دَپان، مگر حضرت سجاد سٕنٛدِس مٲلِس آو نہٕ کانٛہہ تُلنہٕ خٲطرٕ کینٛہہ۔ أکِس نیٚچوِس چھُنہٕ آسان گۄڈٕنِچ کٲم یِہوٚے، پَنُن مول تُلہِ، أمِس واتنایہِ قبرستان۔ حضرت سجاد سٕنٛز تہِ آسہِ ہا یِہوٚے آرزوٗ، یِہوٚے تمنا، پننِس بابس امام حسینس تُلہِ واتنایس قبرستان۔ مگر حضرت سجاد کیٛاہ کرِ؟ حضرت سجادس چھِنہ زنجیٖرٕ کٔرِتھ، حضرت سجادس چھِنہ رزِ کٔرِتھ، کیٛاہ کرِ حضرت سجاد؟ تَمہِ ساتہٕ اوسُس مٔنٛزۍ ترٛاوان توبوٗتس کُن نظر۔ پتہٕ اوسُس پننہِ جایہِ سونٛچان، میون مول اوس ہمیشہِ امام حسین سُنٛد ذِکِر کران۔ اَز ییٚمہِ ساتہٕ پانہٕ چھُ پکان، اَز ییٚمہِ ساتہٕ پنُن توبوٗت چھُس پکناوان، تَمہِ ساتہٕ ما آسہِ ونان، اے میانہِ مولا، ژےٚ اوسُے نہٕ کربلاہس منٛز کانٛہہ تُلنہٕ خٲطرٕ۔ بہٕ ہا چھُسے شرمسار، بہٕ ہا چھُسے خجالت زدٕ وٕنکیٚنس، تِکیازِ ییٖتیٛاہ لُکھ چھِ، مگر ژےٚ اوسُے نہٕ کربلاہس منٛز کانٛہہ۔ کانٛہہ اوس نہٕ کربلاہس منٛز امام حسینس۔ اکھ ٲس دوٗرِ وٕچھان، سۄ گٔے زینب کبریٰ سلام اللہ علیہا۔ اللہ تعالیٰ مہٕ ہٲوِن کٲنٛسہِ پننِس عزیز سُنٛد تیُتھ مرُن، یُتھ مرُن جناب زینبن وٕچھ پننِس عزیز بٲے سُنٛد۔ کیٛاہ وٕچھ جناب زینبن؟ جناب زینبن وٕچھ امہِ تلے زینبیہ پٮ۪ٹھٕ پننیو أچھن برونٛہہ کنٮ۪تھ پننِس بٲیِس، والشمر جالس علی صدرہ، شمر اوس امام حسین سٕنٛدِس سیٖنس پٮ۪ٹھ سوار گوٚمُت، موٚنٛڈ خنجر اوسُن اتھس منٛز روٚٹمُت، 12 ضربو سۭتۍ، 12 ضربو سۭتۍ امام حسین سُنٛد سر جدا کران۔ جناب زینب چھنا کُنی زٔنی، جناب زینبن تھٲے پنٕنۍ دۄنوَے دستہِ مبارک پننِس سرِ اطہرس پٮ۪ٹھ۔ تمہِ پتہٕ ووٚننکھ، اما فیکم مسلم، ہیا تۄہہِ منٛز چھُنا کانٛہہ مُسلمان؟ وۄنۍ یِتھَے پٲٹھۍ چھا ماران؟ یِتھ پٲٹھۍ نے چھُنہٕ جانور تہِ ذبح کران۔ ہے، یہِ چھُ میون بوے، ہے، یہِ چھُ مدیٖنُک شہزادٕ، ہے، یہِ چھُ رسول سُنٛد فرزند حسین۔ الا لعنۃ اللہ علی الظالمین۔ نبي الله، السلام عليك يا محمد بن عبد الله خاتم النبيين. السلام عليك يا أمير المؤمنين علي بن أبي طالب سيد الوصي. السلام عليك يا فاطمة الزهراء سيدة نساء العالمين. السلام عليك.